بسم اللہ الرحمن الرحیم۔ یہِ چھُ کلاس فورتھ۔ ڈیٹ چھُ آز 30 جوٗن۔ تہٕ سون سبق چھُ مٹی کا تیل۔ پیارے بچو، السلام علیکم۔ تُہۍ کٔڑِو پیج نمبر 47۔ آز چھُ اَسہِ اَمیُک لاسٹ حصہٕ پَرُن۔ تُہۍ تھٲیِو نظر۔ تیل نکالے جانے کے بعد میرا جو مواد باقی رہ جاتا ہے، وہ کافی گاڑھا ہوتا ہے۔ میری اس آلودہ اور خراب شکل کو گریس کہتے ہیں، جو مشینوں کے کل پرزوں کو چکنا رکھنے کے لیے کام آتا ہے۔ اس کے بعد بھی جو مواد باقی رہتا ہے، اسے تارکول کہتے ہیں۔ آپ جن صاف ستھری اور پختہ سڑکوں پر پیدل چلتے ہیں یا گاڑیوں میں سفر کرتے ہیں، ان پر تارکول بچھا ہوتا ہے۔ تارکول کو ریت اور بجری کے ساتھ ملا کر سڑکوں کو تعمیر کے کام میں لایا جاتا ہے۔ تارکول وہی گاڑھا مادہ ہے جو میری مسلسل صفائی کے باوجود بھی بچتا ہے۔ یوں میرے وجود کا کوئی بھی حصہ بیکار نہیں جاتا۔ انہی بے شمار فوائد کی وجہ سے مجھے سیال سونا بھی کہا جاتا ہے۔ افسوس، انسان بڑا لاپرواہی سے میرا استعمال کر رہا ہے۔ وہ نہیں سمجھتا کہ میرے ذخیرے بھی محدود ہیں۔ اگر میرا استعمال اسی لاپرواہی سے ہوتا رہا تو ایک دن میں ناپید ہو جاؤں گا اور اس وقت انسان کو بہت ساری مشکلات کا سامنا کرنا پڑے گا۔ بچو، دَپان ییٚلہِ مےٚ صاف کران چھِ اَصٕل پٲٹھۍ، تَتھ چھِ بَنان تَمہِ سۭتۍ، تَتھ چھِ وَنان، یَتھ أسۍ پیٹرول چھِ وَنان، ییٚمہِ سۭتۍ جہاز چلان، گاڑِ چھِ چلان یا باقی کارخانہٕ چھِ چلان۔ اَمہِ پَتہٕ یہِ میون مواد چھُ روزان، تھوڑا بہت چھُ روزان مےٚ منٛز کینٛہہ مَل وَل، تٔتھی چھِ وَنان میٚژِ تیٖل۔ تہٕ یُس نہٕ پوٗرٕ صاف چھُ آسان گوٚمُت کینٛہہ۔ تَمہِ پَتہٕ یہِ کینٛژھا بیٚیہِ اَمہِ پَتہٕ میٚژِ تیٖل بَننہٕ پَتہٕ کینٛہہ مواد چھُ روزان باقی، سُہ ہسا چھُ واریاہ موٚٹ آسان۔ تہٕ دَپان تَتھ ہسا چھِ وَنان أسۍ گرٛیٖس، یُس ہسا گاڑٮ۪ن یا کارخانَن ہٕنٛدٮ۪ن پٔرزَن نرم تھاونہٕ باپتھ چھِ استعمال یِوان کرنہٕ، زِ تِمَن چھِنہٕ کھَے وَے لَگان کِہیٖنۍ۔ اَمہِ پَتہٕ تہِ یُس مےٚ منٛز مواد چھُ روزان، یعنی کہِ گرٛیٖسہِ پَتہٕ یُس مواد چھُ روزان، تَتھ ہسا چھِ وَنان تارکول۔ دَپان یِمَن صاف سُتھرٕ تہٕ پختہٕ سڑکَن پٮ۪ٹھ تُہۍ پیدل پَکان چھِو یا گاڑٮ۪ن منٛز چھِو سفر کران اورٕ یور، یِمَن پٮ۪ٹھ ہسا چھُ یُس تارکول چھُ آسان آمُت ترٛاونہٕ۔ تارکولَس ہسا چھِ کران کٲم، سُہ ہسا چھِ سیٚکہِ تہٕ باجرِ سۭتۍ رَلاوان تہٕ کران چھِ سڑکَن ہٕنٛز تعمیٖرِ ہٕنٛز کٲم، یعنی کہِ سڑکَن چھِ ترٛاوان تہٕ سڑکہٕ چھِ تَمہِ سۭتۍ گژھان پۄختہٕ تہٕ بیٚیہِ چھِ گژھان خوٗبصوٗرت۔ تارکول وہی گاڑھا مادہ ہے۔ دَپان تارکول ہسا چھُ سُے مواد، یُس ہسا ییٚلہِ ہسا میٛٲنۍ مُسلسل صفٲیی چھِ کران، یُس پتہٕ صفٲیی باوجوٗد چھُ میون کینٛہہ مواد روزان، تہٕ تٔتھۍ ہسا چھِ وَنان تارکول۔ دَپان یِتھ کٔنۍ ہسا چھُنہٕ میٛانہِ وجوٗدُک کانٛہہ تہِ حصہٕ بیکار روزان۔ تہٕ یِمنٕے بے شُمار فٲیدَن ہٕنٛدِ وجہ سۭتۍ چھِ مےٚ وَنان سیال سونا، یعنی کہِ سُہ سۄن یِتھ کٔنۍ ہسا زَن یُس ہسا جٲری چھُ، یُس نہٕ ختم گژھان چھُ کِہیٖنۍ۔ مگر افسوٗس چھُ، اِنسان کوٗتاہ لاپرواہ چھُ۔ یہِ چھُ میون استعمال کران تِتھ کٔنۍ، یِتھ کٔنۍ أمِس پَزِ ہے کَرُن کِہیٖنۍ۔ سُہ چھُنہٕ یہِ سَمجھان کینٛہہ زِ میٲنۍ ذخیٖرٕ تہِ چھِ محدوٗد، تِم تہِ چھِ اَکہِ دۄہ ختم گژھن وٲلۍ۔ اگر میون استعمال یِتھَے کٔنۍ لاپروٲہی سۭتۍ کوٚر أمۍ اِنسانَن، تو ایک دن میں بھی ناپید ہو جاؤں گا۔ دَپان اَکہِ دۄہ ہسا گژھٕ بہٕ تہِ نابوٗد، اَکہِ دۄہ گژھٕ بہٕ تہِ غٲب۔ دَپان تِژھ گَرِ ہسا گژھن اِنسانَس حدٕ بٔدی تہٕ ساسہٕ بٔدی مُشکِلات کھڑا۔ سُہ نہ سا ہیٚکہِ نہٕ تِژھ گَرِ کِہیٖنۍ کٔرِتھ، یوٗت پیٚیہِ اِنسان مُشکِلَن منٛز۔ بَچو، یہِ اوس سون لیسن، تہٕ اُمید چھِ تُہۍ دِیِو اَتھ وارٕ نظر، بیٚیہِ کٔرِو یاد تہِ، تہٕ اَمہِ پَتہٕ کَرو أسۍ اِنشاءاللہ یِمَے سوال۔